السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آزٕچ ریسِپی چھِ سٲنۍ واریاہ سِمپٕل۔ مۄنجہِ ہاکھ چھِ اَسہِ نِمُت، بیٚیہِ چھِ اَسہِ نِمُت مٹر۔ یِم چھِ أسۍ اَصٕل پٲٹھۍ تھٲیمٕتۍ چھٔلِتھ۔ یَپٲرۍ نیوٗ اَسہِ تیٖل، یہِ کَرون أسۍ گرم۔ گۄڈٕ ترٛاوو أسۍ اَتھ منٛز مٹر۔ یِمَن دِمو أسۍ پھیُر اَصٕل پٲٹھۍ، 2-3 مِنٹَن تھاووکھ أسۍ یِم أتھۍ منٛز، زیادٕ فرٛاے چھِنہٕ یِم کَرٕنۍ کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ مۄنجہِ ہاکھ۔ یِمنٕے مٹرن منٛز ترٛاوو أسۍ یہِ۔ کَرُن اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ۔ مۄنجہِ ہاکَس چھُ اکثر نیران آب، تَوَے ترٛاوو أسۍ اَتھ گۄڈٕ نوٗن چمچہٕ اَکھ، ییٚمہِ سۭتۍ اَتھ آب نیرِ سورُے نٮ۪بر۔ پَتہٕ گژھِ یہِ ایبزارب گژھُن، تَمہِ پَتہٕ چھُ اَتھ اَصٕل تٔلیُن لَگان، تَمہِ پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے گژھان۔ نوٗن چمچہٕ اَکھ چھِ أسۍ ترٛاوُن اَصٕل پٲٹھۍ، کَرو مِکٕس۔ ڈَکَن تھاووس دِتھ کینٛژھس ٹایمَس۔ تَمہِ پَتہٕ کَرو أسۍ چَک کہِ اَتھ چھا آب ژَمیومُت۔ بیٚیہِ تھاووس ڈَکَن کینٛژھس ٹایمَس، تاکہِ اَتھ گژھِ یہِ سورُے آب ایبزارب۔ وۄنۍ ترٛاوو أسۍ اَتھ لیٚدٕر چمچہٕ اوٚڑ ترٛوو مےٚ اَتھ، زیادٕ چھِنہٕ لیٚدٕر ترٛاوٕنۍ کِہیٖنۍ ہاکَس۔ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن ڈۄڈ چمچہٕ۔ یہِ کَرُن اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ۔ اَتھ چھِنہٕ پٮ۪وان زیادٕ مصالہٕ ترٛاوٕنۍ کِہیٖنۍ۔ آب ترٛاووس تھوڑا سا، تاکہِ یہِ مرژٕوانٛگَن دَزَن نہٕ کِہیٖنۍ۔ بیٚیہِ ترٛاووس جِنجَر گارلِک پیسٹ۔ ترٛاووس اَتھ آب تھوڑا سا۔ نوٗن کَروس برابر، ٹیسٹ ایکارڈِنٛگ ترٛٲیزیو تُہۍ نوٗن۔ بیٚیہِ ترٛاووس بٲدیان اَکھ چمچہٕ۔ بیٚیہِ ترٛوو مےٚ تھوڑا سا اَتھ گرم مصالہٕ۔ تھاوو أسۍ اَتھ ڈَکَن دِتھ۔ زٕ ترٛےٚ سِٹیٖم گژھن اَتھ لَگٕنۍ، یہِ چھِ اَصٕل پٲٹھۍ سیٚنہِ ہاکھ۔ وۄنۍ کَرون أسۍ یہِ چَک، یہِ چھا اَصٕل پٲٹھۍ تیار گوٚمُت۔ اَتھ چھُ پٮ۪وان تھاوُن تھوڑا سا، یہِ رَس چھُ پٮ۪وان اَتھ تھاوُن۔ تُہۍ وٕچھِو، یہِ چھُ اَصٕل پٲٹھۍ تیار گوٚمُت۔ اُمید چھِ کہِ تۄہہِ آسِوٕ یہِ سٲنۍ سِمپٕل ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہٕ بیٚیہِ کٔرۍزیو کَمٮ۪نٛٹ تہِ تۄہہِ کِژھ باسیو یہِ ریسِپی۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔